اچھا، کوآرڈِنیشن کیٛاہ گٔے؟ کوآرڈِنیشن گٔے یعنی working together of various organs in a systematic manner so as to produce a proper reaction to the stimulus. یعنی یِم ڈِفرنٹ آرگنز کِتھ پٲٹھۍ کرن کٲم أکِس سسٹمیٹِک مینرس منٛز، تاکہِ اکھ خاص رِیَکشن دِن یِم کُنہِ سٹیوملسس خلاف۔ مُختٔلِف آرگنز یا سسٹمز، یِم ہٮ۪کن نہٕ الگ الگ روٗزِتھ کینٛہہ۔ As these are interdependent، کیازِ یِم چھِ اکھ أکِس پٮ۪ٹھ ڈِپینڈ، تہٕ بیٚیہِ چھِ یِم کران اکھ أکِس سۭتۍ رٔلِتھ مِلِتھ کٲم أکِس سٲنِس سسٹمس منٛز، اِن اے فِزیولجِکل اِکوِلِبریَم، یَتھ أسۍ وَنان چھِ ہومیوسٹیسِس۔ فار ایگزامپل، ییٚلہِ أسۍ، سپوز، یِژھ پھِرِ أسۍ ٹٮ۪نٕس گِنٛدو یا أسۍ کانٛہہ گیم گِنٛدان چھِ، اَتہِ چھِ آسان ٹٮ۪نسَس منٛز چھِ کوآرڈِنیشن کَتھ کَتھ درمیان؟ بِٹویٖن our eyes, سانٮ۪ن أچھَن، تاکہِ أسۍ وٕچھو یہِ بال، سٲنِس دٮ۪ماغَس، brain, for analysing these observations، بیٚیہِ سانٮ۪ن مسلَن، تاکہِ یِم دِن اکھ خاص ریسپانس تہٕ کَرَن ہِٹ اَتھ بالہِ۔ ییٚلہِ زَن تہِ اگر أسۍ ترٛاوو لایٹ أچھَن پٮ۪ٹھ ڈیوٗرِنٛگ ڈارٕک، أسۍ چھِ کَران پنٛنہِ أچھ بنٛد۔ اَمیُک مطلب گوٚو، سٲنۍ أچھ چھِ ہاوان اَتھ رِیَکشَن، یُس زَن تہِ اَسہِ چینج گژھِ اَتھ ایٚکسٹٔرنَل، یُس اَتھ اِنوایرانمٮ۪نٛٹَس منٛز چینج آے، اَتھ خلاف چھِ أسۍ ہاوان کانٛہہ رِیَکشَن۔ سٹیوملس کیٛاہ گوٚو؟ سٹیوملس گٔے کانٛہہ تہِ چینج ایٚکسٹٔرنَل یا اِنٹٔرنَل اِنوایرانمٮ۪نٛٹَس منٛز أکِس آرگنِزمَس، یُس زَن أمِس منٛز اَکھ ریسپانس اِنِشیٹ کَرِ۔ یِتھ پٲٹھۍ زَن تہِ یَتھ منٛز سلایڈَس منٛز تہِ تُہۍ ہیٚکِو ڈیفِنِشن اَمِچ وٕچھِتھ۔ یِم سٹیوملس چھِ وۄنۍ آسان دۄیہِ قٕسمٕکۍ۔ أکِس چھِ أسۍ وَنان، one is called external stimuli, the other one is called, second one, internal stimuli. External stimuli گٔے those changes which are due to environmental factors, for example, heat, light, wind. یعنی ییٚلہِ أسۍ ریسپونڈ کرو اِنوایرانمٮ۪نٛٹَس منٛز یُس تہِ چینج گژھِ، چینج اِن ہیٖٹ گژھِ، چینج اِن لایٹ گژھِ، چینج اِن وِنٛڈ گژھِ، اَتھ خلاف چھِ أسۍ ہاوان کانٛہہ رِیَکشَن۔ گوٚو، یِم سٲری چھِ یِوان ایٚکسٹٔرنَل سٹیوملائی منٛز۔ اِنٹٔرنَل سٹیوملائی گٔے، یہِ چھُ گژھان وِدِن the organism. یہِ ہیٚکہِ ٲسِتھ maybe due to hormones, acids یا اینزایمز، ایٹسِٹرا۔ Hunger, thirst, desire, etcetera, یِم گٔے سٲری اِنٹٔرنَل سٹیوملائی۔ دۄنوَے چھِ، پلانٹ تہِ چھِ آسان تہٕ animals, both plants and animals, یِم چھِ کران ریسپونڈ یِمَن سٹیوملایَن مُختٔلِف، ڈِفرنٹ پیٹرنَن منٛز۔ یِم زَن تہِ اینِمٕلز آسان چھِ، اِنکلوٗڈِنٛگ ہیوٗمَن بیٖنٛگٕس، اَسہِ منٛز چھِ آسان اَکھ نٔروَس سِسٹَم، بیٚیہِ چھِ اَسہِ اَکھ hormonal system involving endocrine system involving hormones. کَمہِ خٲطرٕ؟ تاکہِ أسۍ کَرو ریسپونڈ کُنہِ تہِ سٹیوملائی، چاہے ایٚکسٹٔرنَل سٹیوملائی ٲسۍتَن یا اِنٹٔرنَل سٹیوملائی ٲسۍتَن۔ مگر پلانٹ چھِ کران ریسپونڈ کُنہِ تہِ سٹیوملایَس أکِس لِمِٹِڈ مینرَس منٛز۔ کیٛازِ؟ یُس زَن تہِ أسۍ موٗمٮ۪نٛٹ ہاوان چھِ، موٗمٮ۪نٛٹ آف باڈی پارٹس یا ہول باڈی، یہِ چھِ آسان خاص أکِس آرگنِزمَس۔ سم آف these چھِ آسان due to differential growth of body parts. For example, اگر أسۍ وٕچھو movement of stem towards light، یَتھ أسۍ وَنان چھِ، بیٛاکھ اَکھ ٹٔرم چھِ اَتھ أسۍ وَنان فوٹوٹراپِزم، یعنی ییٚلہِ اَکھ کُلِچ لٔنٛڈ چھِ ہاوان موٗمٮ۪نٛٹ کَتھ خلاف؟ Towards light. یِتھَے پٲٹھۍ چھِ، یا روٗٹ چھِ ہاوان موٗمٮ۪نٛٹ ٹُوٲرڈٕس سویِل، یَتھ أسۍ وَنان چھِ جِیوٹراپِزم۔ یِمَن چھِ أسۍ وَنان ڈِفرنشَل گرٛوتھ آف باڈی، یِم گٔے differential growth of body parts. مگر a number of movements are which are not caused by differential growth. For example, ییٚلہِ زَن تہِ اَکھ کیٹ چھُ دوران، a cat running to catch a mouse، یِتھَے پٲٹھۍ jaw movements in cud chewing animals. Movement کیٛازِ چھِ کران کانٛہہ تہِ اینِمل، یہِ کیٛازِ چھِ ہاوان موٗمٮ۪نٛٹ؟ اَتھ چھِ کینٛہہ ایم۔ یہِ کیٛازِ کرِ موٗمٮ۪نٛٹ؟ أمِس چھِ یا ٹُو کیپچَر فُڈ، یا گژھِ یہِ غذا حٲصِل کرنہٕ خٲطرٕ کرِ یہِ موٗمٮ۪نٛٹ۔ فار ایگزامپل، اگر أسۍ وٕچھو ہیڈراہَس منٛز، یہِ چھِ کران موٗمٮ۪نٛٹ ٹُوٲرڈٕس the food, تاکہِ to capture food with its tentacles. یا اگر أسۍ وٕچھو peristaltic movements of gut to move food, تاکہِ یہِ غذا پَکہِ اَمہِ مٔنٛزۍ، اَمہِ سِسٹَم مٔنٛزۍ، ڈایجسٹِو سِسٹَم مٔنٛزۍ، یا کارڈیک موٗمٮ۪نٛٹٕس یا chest movements for circulation of blood and respiration etcetera, یا ڈِفٮ۪نس اگینسٹ اَنفیوریبل چینجز، ییٚلہِ أسۍ ڈِفٮ۪نس چھِ کران کُنہِ، کانٛہہ چینج، اَنفیوریبل چینج گژھِ اِنوایرانمٮ۪نٛٹَس منٛز، تَتھ خلاف۔ گوٚو، سُہ یِم تمام موٗمٮ۪نٛٹہٕ چھِ کران، دے اِنکرٛیٖز، یِم چھِ کران سٲنۍ chances of survival increase environmentس منٛز۔ گوٚو، the type of movement, یہِ چھُ کران وۄنۍ ڈِپٮ۪نٛڈ کَتھ پٮ۪ٹھ؟ سٹیوٗملَس کیُتھ آسہِ، یُس زَن تہِ ٹرٛگر کَرِ اَتھ موٗمٮ۪نٛٹس۔ یِم تمام موٗمٮ۪نٛٹ چھِ آسان carefully controlled. Living organisms, they have definite systems to provide these control and coordination activities. گۄڈٕ وٕچھو أسۍ اَمہِ پَتہٕ اِن the next class یا چیپٹر، وٕچھو أسۍ کوآرڈِنیشن اِن پلانٹس۔